یاسین ملکس مُخبری أمۍ کٔر، یِمن نے مُخبر ونو تیٚلہِ کیٛاہ ونو؟ روبیا سعید جی گٔے سۄ دلیل، یِم چھِ تِم بدماش تہٕ ژوٗر یِمو بینک لوٗٹ، مےٚ بٔرۍ پونٛسہٕ 100 کرور رۄپیہِ واپس بینکس۔ یوٗنِفایڈ کمانڈ میٖٹِنٛگ یۄس یہِ ہیڈ ٲس کران، تتہِ کیٛاہ اوس ڈِسایڈ گژھان؟ کۭتیاہ کٲشِرۍ ماروکھ، کۭتیاہ کروکھ أنۍ، کۭتیاہ کٔرۍ أنۍ، کۭتیاہ PSA لاگو، کوٗتاہ عذاب کرو، آرمی کیٛاہ کرِ، CRPF کیٛاہ کرِ، ایجنسی کیٛاہ کرن، NIA کٔمِس رٹہِ؟ چاہے ہندوارہ اینکاؤنٹر، حول اینکاؤنٹر، سرینگر اینکاؤنٹر، وُلر آپریشن، کُنن پوش پورہ، وِجبیارہ اینکاؤنٹر، تہٕ پتہٕ ٲسۍ رٹناوان تہٕ ترٛاوناوان۔ یہِ مُخبِر پارٹی یۄس چھےٚ۔ آز وُچھ اَسہِ وُنی کہِ PDP ٲس پتہ اَسہِ، یُس یہِ پیپلز ڈیموکریٹک، گۄڈٕ چھِ یہِ مُخبِر پارٹی، یِہٕنٛز بُنیاد چھِ مُخبِری سۭتۍ شروٗع گٔمٕژ۔ اَتہِ چھُ اکھ اکھ نفر مُخبِر۔ زانٛہہ زیوٗن نہٕ مرحوٗم مُفتی محمد سعید صٲبن کٔشیٖرِ منٛز الیکشن۔ UP پٮ۪ٹھ آو زینناونہٕ تہٕ بناونہٕ آو ہوم منسٹر، ییٚمۍ قتل و غارت کٔر، چاہے ہندوارہ اینکاؤنٹر، حول اینکاؤنٹر، سرینگر اینکاؤنٹر، وُلر آپریشن، کُنن پوش پورہ، وِجبیارہ اینکاؤنٹر، تہٕ پتہٕ ٲسۍ رٹناوان تہٕ ترٛاوناوان۔ یہِ مُخبِر پارٹی یۄس چھےٚ، مےٚ ٲس پتہ اَتہِ چھُ، پاپا جی اوس مرحوٗم مُفتی محمد سعید صٲب، پتہٕ ٲس بِٹیا جی، سۄ ٲس میڈم مُفتی صاحبہ، پتہٕ ٲس تٔمۍ سٕنٛز زٕ بچی، التجا جاوید شاہ، کیازِ کہِ التجا مُفتی ہٮ۪کو نہٕ، اسلامس منٛز ما چھُ جٲیز کہِ ماجہِ بٕڈبب سُنٛد ناو تھایہِ؟ أمِس چھُنہ ضروٗری تھاوُن جناب علی پنُن ناو۔ التجا جاوید شاہ چھُ، ارتقا چھُ، پتہٕ چھُ موسیٰ جی، تایا جی، بھیا جی، کیازِ بوے تہِ آو أمِس۔ آز چھُ نوٚو درٛامُت یہِ مجمہٕ صٲب۔ یہِ مجمہٕ صٲب چھُ بیٛاکھ رِشتہٕ دار، نتہٕ آسہِ ہا نہٕ یہِ ونان، نتہٕ نیرِ ہا نہٕ یہِ کینٛہہ۔ یہِ چھُ گۄڈٕ مُخبِر پارٹی، یِم چھِ سٲری رِشتہٕ دار، خاندانٕے چھُ مُخبِرن ہُنٛد۔ یِم چھِ ونان NIA red ہسا ترٛاونٲے سجاد غنی لون صٲبن، أمۍ ہسا کھوژنٲے کینٛہہ لیڈر۔ گۄڈٕ کیٛاہ لیڈر ونو، محبوبہ جی ووٚن تِمن ژھۄٹھ ڈسٹ بِنس منٛز، ڈسٹ بِن گوٚو أمِس خٲلی ییٚلہِ تِم بیٚیہِ کُنہِ جایہِ گٔیے۔ چاہے سُہ یاسر ریشی صٲب چھُ، چاہے سُہ خورشید عالم صٲب چھُ، چاہے سُہ پیر منصور صٲب چھُ، چاہے سُہ بشارت بخاری صٲب چھُ، چاہے سُہ نور محمد صٲب چھُ، چاہے کانٛہہ تہِ صٲب چھُ، یِمن سارنٕے ووٚن تٔمۍ ژھۄٹھ، مگر سجاد صٲبن دیُت تٔمِس عزت، تِمن دیُتنکھ عزت۔ تہٕ مےٚ چھُنہٕ سمجھس یِوان، یوٗنِفایڈ کمانڈ ہیڈ چھُ آسان۔ یہِ ٲس چیف منسٹر BJP یس سۭتۍ، مول تہِ چیف منسٹر BJP یس سۭتۍ، مول تہِ ہوم منسٹر BJP کہِ آشیرواد سۭتۍ۔ یہِ ٲس چیف منسٹر، چیف منسٹر چھُ کٔشیٖرِ آسان یوٗنِفایڈ کمانڈ ہیڈس تمہِ وِزِ 2000، ییٚمہِ وِزِ یہِ سٹیٹ ٲس۔ یوٗنِفایڈ کمانڈ ہیڈ کیٛاہ گوٚو؟ سُہ گوٚو میانیو بایو بیٚنیو کٲشریو، سُہ گوٚو NIA، ACB، army، CRPF، agency, تمام کارخانہٕ چھِ تٔمِس انڈر آسان، تِمن چھِ منتھلی میٹنگ اکھ گژھان۔ سُہ منتھلی میٹنگ اوس ہیڈ کران محترمہ محبوبہ مفتی صاحبہ۔ مےٚ ؤنۍ تو اکھ چیٖز، یوٗنِفایڈ کمانڈ میٹنگ یۄس یہِ ہیڈ ٲس کران، تتہِ کیٛاہ اوس ڈِسایڈ گژھان؟ کۭتیاہ کٲشِرۍ ماروکھ، کۭتیاہ کروکھ أنۍ، کۭتیاہ کٔرۍ أنۍ، کۭتیاہ PSA لاگو، کوٗتاہ عذاب کرو، آرمی کیٛاہ کرِ، CRPF کیٛاہ کرِ، ایجنسی کیٛاہ کرن، NIA کٔمِس رٹہِ؟ مگر نہ، اینیمل ہسبنڈری منسٹر اوس سجاد غنی لون صٲب، یہِ کتہِ ٲس کران؟ BJP یس سۭتۍ چیف منسٹر یہِ، یہِ اوس کران سورُے، سُہ چھُ نوٚو توٚتمہٕ۔ توٚتمہٕ چھُ یِوان وننہٕ یوٗنِفایڈ کمانڈ ہیڈ نسا اوس نہٕ کران کینٛہہ، یہِ اوس سجاد صٲب۔ یہِ چھُ مےٚ گۄڈٕ اسُن یِوان، مےٚ چھُنہٕ سمجھس تران یہِ کوٗتاہ بیوقوٗف چھُ پانس سمجھان، کوٗتاہ بیوقوٗف چھُ کٲشرٮ۪ن سمجھان کہِ یِمو لٲگۍ یِم ٹر ونٕنۍ، تِم ٹر۔ اللہ تعالیٰ بچٲیِن یِمن چیٖزن نِش۔ سرجن برکتیس چھِ 64 FIR یِم کران۔ بیٛاکھ اکھ نفرا چھُ، ییٚمِس أمۍ ژھۄٹھ ووٚن، یُس أمۍ پارٹی منٛز درٛاو، ییٚمِس یِموٕے لیبل لٲج بوہرٮ۪ن مُتعلق، اسہِ لٲج نہٕ کینٛہہ۔ مےٚ چھُ سُہ برخُدار، مےٚ چھُ تٔمۍ سُنٛد واریاہ عزت، سجاد غنی لون صٲبس تٔمۍ سُنٛد عزت، مگر یِمے ٲسۍ فون کٔرِتھ تٔمِس مُتعلق کیٛاہ تام بوہرٮ۪ن ہُنٛد ونان۔ سُہ چھُ ونان، یہِ ہسا اوس کیبنٹ ڈِسایڈ کران۔ اچھا، مان لو کہِ کیبنٹ اوس ڈِسایڈ کران، کیبنٹس منٛز کُس اوس؟ بھیا جی، موسیٰ جی، تایا جی، ماما جی، میڈم جی۔ نصف کیبنٹ اوس PDP، نصف اوس BJP، اکھ نفر اوس سجاد غنی لون صٲب۔ گۄڈٕنِچ کتھ، یہِ چھُنہٕ کیبنٹ ڈِسایڈ کران کینٛہہ۔ اگر وۄنۍ کران اوس، 30 نفر اگر کیبنٹس منٛز ٲسۍ، 20 نفر، 19 ٲسۍ پی ڈی پی تہٕ بی جے پی یِکۍ۔ مگر نہ، بایا، یہِ نہ چھُنہٕ کیبنٹ ڈِسایڈ کران۔ متا وٲلۍ تو پانس جناب علی عزت، متا ؤنۍ تو کٲشرٮ۪ن اپُز۔ یہِ اوس ڈِسایڈ کران یوٗنِفایڈ کمانڈُک ہیڈ، سۄ گٔے محترمہ محبوبہ مفتی صاحبہ۔ یہِ کتھ پٮ۪ٹھ دیُت یِمو بیان؟ یِمو دیُت بیان کیازِ کہِ اَسہِ ووٚن پوٚز۔ روبیہ سعید جی، یۄس بیٚنہِ چھِ محبوبہ مفتی صاحبہ، یۄس کوٗر چھِ مرحوٗم مفتی محمد سعید صٲبس، تٔمۍ کوٚر آیڈینٹیفاے مُخبری۔ تٔمۍ کوٚر مُخبری ییٚمہِ مُخبر پارٹی منٛز۔ یہِ چھُنہ خاندانٕے مُخبر خاندان۔ گرٕ ٲسۍ رٹناوان کٲشرٮ۪ن، گرٕ ٲسۍ ترٛاوناوان۔ مےٚ اوس باسان یہِ چھُ اپُز، یہِ چھُ غلط، یہِ چھُ آفا، مگر یہِ چھُنہٕ اپُز۔ یِم چھِ مُخبر۔ یِم ٲسۍ رٹناوان، پتہٕ ٲسۍ ترٛاوناوان، پتہٕ ٲسۍ رٹناوان صُبحٲے، پتہٕ ٲسۍ ترٛاوناوان۔ یہِ مُخبر پارٹی یۄس چھےٚ، اتھ منٛز چھُ مُخبری، یِمو واریاہ مُخبری، یوٗنِفایڈ کمانڈ ہیڈ، یہِ ٲس مُخبری آسان تتہِ تہِ کران، کٔرِو سا ہُتھ کٔنۍ، کٔرِو سا یِتھ کٔنۍ۔ یۄس یہِ مُخبر پارٹی چھےٚ، Peoples democratic party, drama party, یُس یہِ مجمہٕ صٲب درٛاو وننہِ، یہِ چھُ بیٛاکھ رشتہٕ دار یِمن، یہِ درٛاو امہِ موٗجوٗب وننہِ، أمِس دِژٕ کوترے سیکورٹی۔ کتھ کھاتس منٛز؟ الیکشن لوٚڑتھا زانٛہہ؟ کتھ کھاتس منٛز؟ اسہِ تُجِکھ سیکورٹی، مگر نہ، أسۍ گٔے بی جے پی، أسۍ گٔے این I A. ہے، تُہۍ وٕچھِو ونان کیٛاہ چھِ یِم۔ اگر یاسین ملکس مُخبری أمۍ کٔر، یِمن نَے مُخبر ونو، تیٚلہِ کیٛاہ ونو؟ روبیہ سعید جی گٔے سۄ دلیٖل، یِم چھِ تِم بدماش تہٕ ژوٗر، یِمو بینک لوٗٹ، مےٚ بٔرۍ پونٛسہٕ 100 کرور رۄپیہِ واپس بینکس، مےٚ دِژ سی بی I یَن تہِ کلیٖن چِٹ، کیازِ کہِ بہٕ اوسُس فرضی کیسن منٛز پی ڈی پی یَن پھسومُت، P D P B J پی سرکارن پھسومُت، بی جے پی یَس سۭتۍ رٔلِتھ یِمو پھسومُت۔ کیازِ؟ کیازِ کہِ بہٕ اوسُس نہٕ اپُز وننہٕ خٲطرٕ تیار۔ مگر نہ، شریف ٹرانسپورٹ، ییٚمۍ کرور بود رۄپیہِ کھیوٚو، روبیہ سعید جی نہِ کمپنی، تٔمۍ سٕنٛدِ خاندار سٕنٛدِ کمپنی، ییٚمۍ کرور بود رۄپیہِ کھیوٚو، برِ ہا نہٕ کِہیٖنۍ، نہ کٔڑہَس نوٹس، نہ گوٚو جیل، نہ گوٚو کانٛہہ دلیٖل۔ کیٛاہ کیٛاہ ونو یِہُنٛد؟ أمۍ دوٚپ، بہٕ ہسا کرو مُخبری یاسین ملک صٲبس، مےٚ کٔرۍزیو لون معاف۔ بیٚیہِ بٲیِس گوٚو طلاق، طلاقٕکۍ پونٛسہٕ آیہِ سیکرٹ فنڈ منٛز دِنہٕ تہٕ ای ڈی اوس یِوان۔ ای ڈی اوس یی کرنہٕ یِوان، کٲشرٮ۪ن وننہِ، ہے، أسۍ چھِو أمِس خلاف، تُہۍ دِیِو یِمن تہِ اکھ موقعہٕ۔ مگر پتہٕ کوٚت گوٚو سُہ ای ڈی؟ یہِ چھُنہٕ سمجھس یِوان۔ بٲیِس گوٚو بمبیہِ طلاق، بٲے لوٚڑ نہٕ الیکشن، سُہ تہِ آو مٲلۍ سٕنٛدۍ پٲٹھۍ الیکشن روٚستُے منسٹر بناونہٕ۔ مگر طلاقٕکۍ پونٛسہٕ آیہِ سیکرٹ فنڈ، یُس یوٗنِفایڈ کمانڈ ہیڈ چھُ، تٔمِس چھُ اکھ سیکرٹ فنڈ آسان، تمہِ سیکرٹ فنڈ منٛز آیہِ تِم پونٛسہٕ دِنہٕ۔ افسوسٕچ کتھ چھِ، مگر الزام ترٲشی چھِ یِوان پیپلز کانفرنس تہٕ سجاد غنی لون صٲبس مُتعلق کرنہٕ۔ کوٗتاہ کرِ انسان برداشت؟ کوٗتاہ اپُز بوزِ یہِ قوم؟ اگر أسۍ محمد یاسین ملک صٲبٕنۍ کتھ کٔر راتھ، اسہِ کٔر اللہ تعالیٰ حٲضِر نٲضِر تھٲیِتھ نیک نیتی سان کٔر سجاد صٲبن کتھ۔ اگر تٔمۍ سُنٛد ایفیڈیوٹ پرو، تتھ منٛز چھُ لیکھِتھ محمد یاسین ملک صٲبُن مینٹور، مطلب سیٲسی گُروٗ، مطلب سیاستُک اکھ رُکُن، سیاستُک اکھ آیکان اوس سُہ سمجھان شہید عبدالغنی لون صٲبس۔ سُہ چھُ ایفیڈیوٹس منٛز پانہٕ محمد یاسین ملک صٲبن لیوٚکھمُت۔ مگر نہ، یہِ درٛایہِ مذاق بناونہِ محمد یاسین ملک صٲبنِس اتھ جیلس، اتھ عمر قیدس، اتھ سزہس۔ کیازِ؟ اسہِ توٚر فکرِ کیٛاہ تام سٲزش چھِ مُلکہِ ہندوستان یا بی جے پی یس کرٕنۍ محمد یاسین ملک پھٲنسۍ ما دِنس، أمۍ لاجہِ چِٹھِ لیکھنہِ۔ کیازِ؟ مُخبری کٔر نا أمۍ سٕنٛزِ بیٚنہِ، مُخبری کٔر نا أمۍ۔ یہِ چھِنا مُخبر پارٹی؟ اتھ مُخبر پارٹی منٛز چھُ اکھ اکھ مُخبر، اکھ اکھ ناو ہیٚیِو، تٔمۍ چھو مُخبری کٔرمٕژ۔ اگر أسۍ پرو، آرٹیکل اکھ چھُ نیران 1996 منٛز، تتھ منٛز کیٛاہ چھُ آسان لیکھِتھ؟ تِم چھِ آرمی، اکھ کمانڈر چھُ آن ریکارڈ ونان، مےٚ ہسا کوٚر مرحوٗم مُفتی محمد سعید صٲبن تہٕ تٔمۍ سٕنٛزِ بچی فون، اسہِ دِ زٕ سیٖٹن کر مدد، اکھ کر پہلگام، بیٚیہِ کر وِجبیارا۔ گوٚو، تمہِ وِزِ تہِ ٲسۍ یِم مُخبر، بُنیاد تہِ یِمن مُخبری ہٕنٛز۔ یِمو یۄس پارٹی بنٲو، یِمو کوٚر ایم او یوٗ اکھ، ایگریمنٹ اکھ حزب المجاہدین سۭتۍ، بیٚیہِ کوٚرُکھ ایگریمنٹ جماعت اسلامیس سۭتۍ۔ پتہٕ کٔرٕکھ تِمنٕے مُخبری، تِم رٹنٲیِکھ تہٕ یپٲرۍ کٔرٕکھ جناب عالی کٲم، جماعت اسلامی کوٚرُکھ بین۔ یِہنٛزِ مُخبری نِش اللہ تعالیٰ دِیِن نجات۔ یونیفائیڈ کمانڈ ہیڈ آسنہٕ پتہٕ تہِ چھےٚ یہِ الزام ترٲشی اسہِ NIA ہٕچ لاگان۔ بہٕ چھُس یِژُے یوت کتھ یِمن یژھان ونُن۔ مےٚ کھیوٚو جیل، ناحقس کھیوٚو جیل، سجاد صٲبن کھیوٚو جیل، انٹراگیشن کوٚرُکھ تٔمِس، مےٚ لوگُکھ الزام۔ مےٚ ؤنۍ تو، مےٚ بٔرۍ پونٛسہٕ واپس، اسہِ چھُنہٕ لاشن حساب دیُن کینٛہہ، اسہِ چھُنہٕ جیل برنس حساب دیُن کینٛہہ۔ 1500 نفر مارنٲے مرحوٗم مفتی محمد سعید صٲبن گۄڈٕنیتھٕے ییٚلہِ سُہ ہوم منسٹر بنیو، مسکر کٔرۍ کٔرۍ۔ أمۍ کتہِ مٲرۍ تیٖتۍ؟ ہا بس 200-500، أمۍ کٔرِن 200-500، یہِ کتہِ گوٚو کِہیٖنۍ؟ یُس سجاد صٲب چھُ، سُہ اوس اینیمل ہسبنڈری منسٹر۔ اے خدارا، ونان کیٛاہ چھُکھ ژٕ مجمہٕ صٲبا؟ ژٕ درٛاکھ بیٛاکھ رشتہٕ دٲری ہُنٛد توتمہٕ ہٮ۪تھ۔ خۄداے سٕنٛدِ پاسہٕ، کٲشرٮ۪ن کیٛازِ چھُو یوٗتاہ بیوقوٗف تُہۍ سمجھان؟ بہٕ چھُسو تۄہہِ واضح یژھان کرُن۔ أمۍ مجمہٕ صٲبن ووٚن، یہِ مُخبِر پارٹی یۄس چھےٚ، گۄڈٕ چھُنہٕ مےٚ تران فِکرِ سجاد صٲب کر سمکھیو ترُن چُگ صٲبس تہٕ سُنیل شرما جی یس چھِ یِم ونان۔ ایز اے کیبنٹ کولیگ چھِنہٕ مےٚ یاد کینٛہہ، مگر مےٚ ؤنۍ تو اکھ چیٖز، یہِ مُخبری تہٕ اپُز الزام ترٲشی کیازِ چھِ یِم کران؟ محبوبہ جی ٲس BJP chief minister, Narendra Modi جی یس سۭتۍ کوٚرُن سٹیج شیئر، نرمل سنگھ اوس أمِس اکھ ڈیپٹی چیف منسٹر، کویندر گپتا اوس بیاکھ ڈیپٹی چیف منسٹر، 10-15 ٲسۍ BJP یِکۍ منسٹر، أمۍ سُنٛد ماسوٗ اوس جناب عالی منسٹر، مام، أمۍ سُنٛد جناب عالی بوے، أمۍ سُنٛد کُس تام، اتہِ چھِ أمۍ سُنٛد خاندان اوس منسٹر BJP یس سۭتۍ، مگر نہ، BJP کتہِ چھِ یِم؟ مول چیف منسٹر BJP یس سۭتۍ، مفتی سعید اوس نا BJP یس سۭتۍ چیف منسٹر، محبوبہ جی چھِ نا BJP یس سۭتۍ چیف منسٹر ٲسمٕژ؟ نہ، NIA۔ اچھا، بہٕ پرٛژھٕ ہا أمِس محبوبہ جی سوال، اگر NIA Sajjad صٲبس انڈر ٲس، اینیمل ہسبنڈری منسٹری انڈر، تُہۍ وٕچھِو ونان کیٛاہ چھِ یہِ، تٔمۍ کھوژنٲے یِم تہٕ یِم ژٔلۍ تتہِ۔ آز کِتھ کٔنۍ ژایہِ یِم واپس یہِ ژھۄٹھ؟ یِمن ژےٚ ژھۄٹھ بُلووُتھ، گۄڈٕ چھُس بہٕ ونان، یِمن چھُنہ کانٛہہ غٲرت؟ محبوبہ جی بُلوو یِمو ژھۄٹھ، تمہِ پتہٕ گٔے یِم بے غٲر۔ گوٚو، یِم چھِ کھوژنٲومٕتۍ، کیازِ بے غٲرت چھِنہٕ یِم کینٛہہ۔ اگر یِم کھوژنٲوِکھ، آز چھا تیٚلہِ NIA أمِس انڈر؟ تیٚلہِ چھُ امہِ موٗجوٗب NIA أمسٕے انڈر۔ مگر افسوسٕچ کتھ چھِ، اگر أسۍ وٕچھو، مکانہٕ آو التجا جاوید شاہ صاحبہ، یۄس پانس مفتی چھِ ونان، کیازِ بہٕ چھُس دیٖنہٕ کِس دٲیرس اندر انشاءاللہ مسلمان، بہٕ ونہٕ نہٕ غلط ناو کینٛہہ۔ تٔمِس دِتُکھ اننت ناگ مکان، سجاد صٲبس آیہِ مکانٕچ نوٹس۔ أمِس مجموع صٲبس تہٕ بیٚیہِ باقی یِم أمِس چیلہٕ چپٲٹۍ چھِ، چاہے سُہ بیٛاکھ سُہ چھُس، تِم کینٛہہ نوجوان نفر أنٛدۍ پٔکۍ آسان، تِم تہِ مُخبرٕے گۄڈٕ۔ اگر یِمن دِتُکھ سیکیورٹی دِژٕکھ یِمن، سانٮ۪ن لیڈرن مےٚ ہٮ۪تھ تُجِکھ۔ مےٚ ؤنۍ تو، اگر یِمن گورنرس دۄہلہِ سمکھُن، پتہٕ روتلہِ کٕمن کٕمن چھِ یِم سمکھان، سٲری چھِ اَسہِ پتہ۔ مُخبری کٕمن چھِ گژھان، ڈپارٹمنٹ چھُ ژوٗنٛٹھٮ۪ن ہُنٛد چیف منسٹرس اَتھِ۔ سمکھان چھےٚ یہِ LG صٲبس التجا جاوید شاہ۔ مےٚ چھُنہٕ سمجھس تران، وۄنۍ کیٛاہ مُخبری چھِنہ یِم، تھٔکۍ نہ مُخبری کٔرۍ کٔرۍ۔ یِم چھِ مُخبری ہٕنٛدۍ اکھ اعلیٰ درجٕکۍ ممبر اتھ پارٹی ہٕنٛدۍ، مُخبری، مُخبر پارٹی یۄس چھےٚ۔ ناو ہیوٚت أمۍ سجاد صٲبنٮ۪ن گرِکٮ۪ن ہُنٛد۔ سجاد صٲب، 21 مے چھِ أسۍ ٹویٹ کھولان، محبوبہ مفتی صاحبہ یۄس مُخبرن ہٕنٛز سردار چھِ وٕنکیٚنس، یہِ چھِ ٹویٹ کران امان اللہ خان صٲبُن فوٹو تہٕ بیٚیہِ سجاد صٲبُن فوٹو۔ یاد دیٛاناوان BJP یَس، وٕچھو، یہِ نا چھُو نہٕ پنُن۔ ہے محبوبہ جی، ژٕ کر امہِ کھۄتہٕ ٹویٹ۔ رۄب چھُ تھوٚد تہٕ بوٚڑ۔ ژٕ چھکھ یژھان اسہِ امان اللہ خان صٲبٕنۍ لیبل لاگٕنۍ، تمہِ تل نے نیری نہٕ کینٛہہ۔ رۄبس نِش کر تہٕ خوف تھاو رۄب سُنٛد۔ ژےٚ چھُے نا اللہ تعالیٰ ہس چھُے نا جواب دیُن۔ امہِ پتہٕ چھِ یِم ونان، یاسین ملک صٲبنہِ پتہٕ ہسا چھِ سجاد صٲبٕنۍ گرِکۍ تٔمۍ سٕنٛز وراثت یژھان نِنۍ، امان اللہ خان صٲبٕنۍ یِم دۄختر چھِ۔ آز تام چھُوا تۄہہِ بوٗزمُت، یۄس سجاد صٲبٕنۍ گرِکۍ چھِ، تِمو آسہِ ناو ہیوٚتمُت پننِس مٲلۍ سُنٛد امان اللہ خان صٲبُن؟ آز تام چھُوا تۄہہِ بوٗزمُت کہِ سجاد صٲبن آسہِ امان اللہ خان صٲبُن ناو ہیوٚتمُت؟ باغٲرت گرِکۍ چھِ سجاد صٲبس، کیمبرج پٔرمٕتۍ۔ اگر تٔمۍ سٕنٛدۍ آرٹیکل وٕچھو، التجا جاوید شاہ، ارتقا جاوید شاہ، محبوبہ مفتی صاحبہ، تمام چانٮ۪ن مُخبِر ٹولن ترن نہٕ تِم فِکرِ کینٛہہ۔ دیٖندار تہٕ باغٲرت گرِکۍ سجاد صٲبٕنۍ آز تام نہٕ کٲشُر زانان تٔمِس۔ مگر افسوسٕچ کتھ، ژٕ چھکھ یژھان تٔمِس گژھِ نہٕ ویٖزا دِنۍ کینٛہہ۔ تٔمِس دِتُکھ نہٕ اوترٕ ویٖزا کینٛہہ۔ سۄ چھِ پانہٕ أکِس جایہِ، سجاد صٲبَس چھِ شُرۍ بیٚیِس جایہِ پران، پانہٕ چھُ سجاد صٲب کٔشیٖرِ۔ وۄنۍ چھکھا ژٕ یژھان کہِ سجاد صٲبنٮ۪ن گرِکٮ۪ن گژھِ اریسٹ کرٕنۍ؟ یہِ مُخبِری ہُنٛد ڈرامہ ترٛاوکھ نا ژٕ کینٛہہ؟ ژےٚ چھیا یہِ مُخبِری بار بار کرٕنۍ؟ ژٕ چھکھا یژھان وۄنۍ بیٛاکھ مُخبِری کرٕنۍ، یِمن یاد دِلاوُن؟ یہِ مُخبِری ترٛاو تہٕ أسۍ چھِ تِمو کٲشرٮ۪و منٛز یِمو ظُلُم کھیوٚو، یِمو ظُلُم وُچھ، یِمو جیل وُچھ، یِمو انٹراگیشن وُچھ۔ اَسہِ نَے چھَنہٕ مُخبِری کٔرمٕژ کینٛہہ۔ خۄداے بوٗزِن کہِ چانہِ مُخبِر پارٹی، چانہِ مُخبِر ٹولہٕ نِش دِیِن اَسہِ نجات، دِیِن اَسہِ نجات۔ الیکشن برونٛہہ چھُو بی جے پی ونان، الیکشن پتہٕ چھُو مُخبِر ونان، تُہۍ چھِو مُخبِر۔ الیکشن پتہٕ چھِو اَسہِ تُہۍ پٲکِستٲنۍ ونان، I S I ونان، مُسلمان ونان۔ یہِ مجمہٕ صٲبا، گرا چھُکھ ونان ترُن چُغ کُس تام چھُ تٔمۍ سُنٛد ناو، گرا چھُکھ ونان سُنیٖل شرما ناو، اَسہِ چھُنہٕ گۄڈٕ بوٗزمٕتی۔ تِم ناو چھُکھ ونان، پتہٕ چھُکھ ونان نسا أمۍ سٕنٛدۍ گرِکۍ چھِ پٲکۍ۔ ہے، کنفیوجن ما چھی ژےٚ؟ گرا چھُکھ ونان أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن چھِ وراثت رٹٕنۍ امان اللہ خان صٲبٕنۍ، گرا چھُکھ کیٛاہ تام ونان۔ یہِ اپُز ترٛاو، اتھ اپزِس سۭتۍ چھی نہٕ أسۍ کینٛہہ، یہِ اپُز کروے نہٕ أسۍ برداشت کینٛہہ۔ تہٕ انشاءاللہ سٲنۍ یۄس سیاست چھِ، سۄ چھِ پزرٕچ سیاست، سۄ چھَنہٕ کافی ٹافیٕچ سیاست کینٛہہ، سۄ چھَنہٕ جناب علی لُکھ أنۍ کرنٕچ سیاست، سۄ چھَنہٕ مُخبِری ہٕنٛز سیاست، سۄ چھَنہٕ مُخبِری ہٕنٛز سیاست، سۄ چھَنہٕ مُخبِری ہٕنٛز سیاست، سۄ چھَنہٕ قبرٕ برنٕچ سیاست، سۄ چھَنہٕ نوجوانن روزگار کھٮ۪نٕچ سیاست۔ یِم پارٹی منٛز ژےٚ درٛایی، چاہے سُہ فیاض میٖر صٲب، یاسر ریشی صٲب، خورشید عالم صٲب، بشارت بخاری صٲب، نظام الدین بٹ صٲب، پیرزادہ منصور صٲب، بیٚیہِ تہِ نوٗر محمد صٲب، بیٚیہِ تہِ کُس تام صٲب، تِم ٲسۍ ژھۄٹھ۔ وۄنۍ ییٚلہِ تِم واپس آیہِ، تِم کیٛاہ؟ تِم تہِ چھا مُخبِر تیٚلہِ؟ بہٕ چھُسو باضٲبطہٕ ونان، یہِ مُخبِر پارٹی یۄس چھےٚ، أمۍ کٔر کٔشیٖر برباد، أمۍ مُخبِر پارٹی کوٚر کٲشُر برباد، أمۍ مُخبِر پارٹی کوٚر کشمیٖریت برباد۔ اللہ تعالیٰ بوٗزِن اَسہِ دِیِن نجات یِمن مُخبِرن نِش۔ اللہ تعالیٰ بوٗزِن اَمہِ خاندان، مُخبِر خاندان نِش دِیِن نجات۔ اللہ تعالیٰ بوٗزِن یِمن مُخبِرن نِش بچٲیِن اَسہِ اللہ تعالیٰ، کیازِ کہِ یُتھ اپُز، یُتھ اپُز کرو نہٕ برداشت۔ بہٕ چھُس کٲشُر، یور آس بہٕ سجاد صٲبس پرٛژھنَے، یہِ بیان چھُس بہٕ دِوان سجاد صٲبس پرٛژھنَے، مگر اَکہِ نیک نیتی سان، اَکہِ چیٖزٕ موٗجوٗب کہِ یہِ مُخبِر پارٹی یۄس چھےٚ، یہِ کَرِ میانٮ۪ن بچن برباد، یہِ کَرِ سانٮ۪ن بچن برباد، یہِ کَرِ کٲشرٮ۪ن ہُنٛد مستقبل برباد۔ اَمہِ مُخبِر پارٹی نِش نجات۔ انشاءاللہ بہٕ چھُسو تۄہہِ اپیل کران، یِم چیٖز تھٲیِو کٲشرٮ۪و یاد، بیٚیہِ منٛگِو دُعا کہِ یُس یہِ مُفتی خاندان چھُ، یُس یِہٕنٛز پارٹی چھِ، یُس یہِ مُخبِر پارٹی چھِ، اَمہِ تل منٛگِو نجات۔